السلام علیکم پیارے بچوں، کلاس تھرڈ، سبجیکٹ میتھمیٹکس. آج کرو اس ٹاپک کا کمپلیٹ دا فالوئنگ. کمپلیٹ دا فالوئنگ بچوں، یہ لکھت 8 + 8 + 8 دیٹ از اکول ٹو، یہ تری پھر لکھت 8، یعنی کہ تھری ٹائمز، یعنی کہ تھری ٹائمز اکوئی نمبر لکھت تھری ٹائمز ایڈیشنس من ہیکو ات کر نمبر یوتا نمبر یہ پھر یہ نمبر آس لکھت تیوتا ٹائمز کرو اس ملٹیپلائی، یعنی کہ یہ لکھت اکھ ز ترے ترے پھر یہ لکھت تھری انٹو ایٹ کر تھری انٹو ایٹ ون ٹو تھری یہ ہیکو کھانت کر ایٹ پلس ایٹ پلس ایٹ یا ہیکو بہت کر اس پہ تھری انٹو ایٹ دیٹ از اکول تھری ایٹ زار ٹوینٹی فور اتنا پہ لکھت ون ٹو تھری فور فائیو فائیو ٹائمز دیت کیا تھری، یعنی کہ پانچ پھر تھری دیت یہ ایڈیشن کرنے بجائے بدلہ ہیک بہ ات لکھت یت فائیو انٹو تھری دیٹ از اکول ٹو ففٹین اتھے پاٹھ یہ یت دس سکس سکس پلس سکس پلس سکس ات ہیکو سمپلی لکھت تھری انٹو سکس تھری سکس آر ایٹین وچو اگر بہ یت بہ ایڈیشن کر ایٹ پلس ایٹ پلس ایٹ ایٹ ٲٹھ تو ٲٹھ گٔے شُراہ تو ٲٹھ گٔے ژوٚوُہ آو یہ آنسر اسہِ برابر تھری پلس تھری ترٛےٚ ترٛےٚ شےٚ ترٛےٚ نو دہ کاہ باہ تُرٛواہ ژۄداہ پنٛداہ ترٛےٚ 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 گٔے شےٚ ترٛےٚ پٕلَس تھری نایِن تھری پٕلَس تھری اِز اِکول سِکِس تھری پٕلَس تھری اِز اِکول سِکِس پٕلَس تھری سِکِس پٕلَس سِکِس اِز اِکول ٹُویٚل پٕلَس تھری دیٹ اِز اِکول ٹُو فِفٹیٖن آ یَتھ تہِ آنسَر ٹھیٖک تیٚلہِ سِکِس پٕلَس سِکِس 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 پٕلَس سِکِس گوٚو ٹُویٚل پٕلَس سِکِس کَروس بیٚیہِ گوٚو ایٹیٖن یَتھ تہِ آو تیٚلہِ آنسَر کوٚرٮ۪کٹ تِم مطلب یہِ چھِ صحیح تہٕ یِہوے چھِ یَتھ یہِ گوٚو ٹایمٕز یَتھ وَنان چھِ أسۍ ٹایمٕز یعنی کہِ ییٖتیٛاہ پھِرِ چھِ اَتھ ییٖتیٛاہ پھِرِ نمبر چھِ دِتھ تیٖتیٛاہ پھِرِ دِمہوس مَلٹِپٕلاے تہِ